ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزیُک سون موضوع چھُ کمپیوٹر سبقٕکۍ سوالن ہٕنٛدۍ جواب۔ أڑۍ سوال کٔرۍ اَسہِ۔ أزیُک چھُ اَسہِ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ اَسہِ یِتھ پٲٹھۍ، خٲلی جایہِ پُروِو۔ یعنی اَسہِ چھِ خٲلی جایہِ برنہِ۔ اَتھ چھُ اورَے اَسہِ لفظ دِتھ، لفظ چھُ بۄنہٕ کَنہِ اَسہِ دِتھ، کمپیوٹرس، کمپیوٹر، واریاہ، کمپیوٹرس، CPU۔ یِم چھِ پانٛژھ لفظ۔ ٹاٹھیو بچو، یِم پانٛژھ لفظ چھِ اَسہِ یِمن پانٛژن خٲلی جاین منٛز تِتھ پٲٹھۍ برٕنۍ زِ یِہُنٛد یعنی معنی گژھِ صحیح بنُن تہٕ یِم گژھن صحیح گژھٕنۍ، یعنی مُنٲسِب طریٖقہٕ چھُ اَسہِ یِمن منٛز یِم لفظ برٕنۍ۔ ٹاٹھیو بچو، گۄڈٕنیُک چھُ اَسہِ، گۄڈٕنیُک پارٹ اَمیُک، ماوُس چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان۔ ٹاٹھیو بچو، اَتھ چھُ یِتھ پٲٹھۍ جواب اَسہِ ژارُن، یِمو پانٛژو منٛز اَتھ کُس یی مُنٲسِب؟ ماوُس چھُ CPU یَس سۭتۍ جوٗڑِتھ آسان۔ ییٚتہِ چھُ اَسہِ دِتھ CPU، لہذا ہٮ۪کو نہٕ أسۍ لیکھِتھ کینٛہہ، ماوُس چھُ CPU سۭتۍ جوٗڑِتھ۔ نہ، ماوُس چھُ CPU یَس سۭتۍ جوٗڑِتھ آسان، لہذا CPU یَس سۭتۍ۔ دوٚیِم پارٹ چھُ ٹاٹھیو بچو اَمیُک، کی بورڈ چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان۔ کی بورڈ چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان۔ اَتھ چھُ کرُن اَسہِ نِمَز تلاش، یعنی کُس ہیوٗ یِیَس۔ گوٚو، کی بورڈ چھُ کمپیوٹرس سۭتۍ جوٗڑِتھ آسان۔ اَتھ یی یہِ لفظ کمپیوٹرس سۭتۍ جوٗڑِتھ۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بچو ترٛیٚیِم پارٹ اَمیُک، نٔوۍ ڈیش ڈیش آسان سٮ۪ٹھاہ طاقتور۔ اَتھ چھُ گارُن یِمن منٛز کمپیوٹرس یی سا، کمپیوٹر یی سا، واریاہ یی سا، CPU یی سا۔ نہ، کمپیوٹر سۭتۍ لیوٚکھ اَسہِ أکِس CPU تہِ۔ لہذا ترٛیٚیِمِس یی اَسہِ، یعنی ترٛیٚیِمِس یی اَسہِ نٔوۍ کمپیوٹر آسان سٮ۪ٹھاہ طاقتور۔ ژوٗرِمِس کیٛاہ یی تیٚلہِ؟ ژوٗرِم پارٹ چھُ اَسہِ کمپیوٹر سۭتۍ چھِ أسۍ ڈیش ڈیش کامہِ کٔرِتھ ہٮ۪کان۔ گوٚو، اَتھ یی تیٚلہِ کمپیوٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان۔ گوٚو، اَتھ یی واریاہ۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم پارٹ ٹاٹھیو بچو، فِلم تہِ ہٮ۪کو ڈیش ڈیش پٮ۪ٹھ وٕچھِتھ۔ گوٚو، تیٚلہِ کیٛاہ یی اَتھ؟ فِلم تہِ ہٮ۪کو کمپیوٹرس پٮ۪ٹھ وٕچھِتھ۔ یِم آسہٕ ٹاٹھیو بچو خٲلی جاے۔ اَمہِ پتہٕ چھُ اَسہِ ژوٗرِم سوال۔ ژوٗرِم سوال، اَتھ کُن تھٲیِو تُہۍ پوٗرٕ پٲٹھۍ غور۔ سوال پٔرِو تُہۍ، یہِ سمجھنٕچ کٔرِو گۄڈٕ کوٗشِش۔ کمپیوٹر تہٕ کمپیوٹر کٮ۪ن سارنٕے حصن ہٕنٛدۍ ناو چھِ انگریزی زبٲنۍ پٮ۪ٹھ آمٕتۍ، تِکیٛازِ یہِ چھُ تِمو ساینٹسٹو بنوومُت، یِم زن انگریزی زانان ٲسۍ، انگریزی زبٲنۍ منٛزٕے۔ لہذا قدرتی کتھا چھِ، یُس چیٖز ییٚمہِ جایہِ بنہِ، تتھ روزِ تَمہِ کُے ناو۔ لہذا یُس یہِ کمپیوٹر چھُ، یہِ کمپیوٹرٕکۍ یِم تہِ حصہٕ چھِ، یِمن سارنٕے حصن ہُنٛد ناو چھُ یعنی انگریزی زبٲنۍ منٛز۔ وۄنۍ چھِ یِم ناو کٲشِر زبٲنۍ منٛز تہِ عام پٲٹھۍ ورتاونہٕ یِوان۔ گوٚو، کمپیوٹر چھا، CPU چھا، مونیٹر چھا، ماوُس چھا، ہارڈ ڈسک چھا، سافٹ ویئر چھا، کی بورڈ چھا، یِمن سارنٕے چھِ کمپیوٹر پٲٹھۍ، مگر وۄنۍ چھِ یِم کٲشِر زبٲنۍ منٛز تہِ عام پٲٹھۍ ورتاونہٕ یِوان۔ پرٛٮ۪تھ أکِس مُتعلِق لیکھِو زٕ زٕ جملہٕ، صرف چھِ لیکھٕنۍ زٕ زٕ جملہٕ اَسہِ۔ ژور چھَنہٕ لیکھٕنۍ، ترٛےٚ چھَنہٕ لیکھٕنۍ۔ اورٕ چھُ اَسہِ سوال دِتھ، أسۍ ہٮ۪کو 10 10 تہِ لیکھِتھ، مگر اَسہِ چھُ اورٕ سوال دِتھ زٕ زٕ جملہٕ لیکھِتھ۔ لہذا چھُ اَسہِ لیکھُن، گۄڈٕنیُک چھُ کمپیوٹر، دوٚیِم چھُ CPU، ترٛیٚیِم چھُ مانیٹر، ژوٗرِم چھُ ماوُس، پوٗنٛژِم چھُ ٹاٹھیو بچو کی بورڈ، شیٚیِم چھُ اَسہِ سافٹ ویئر۔ اَسہِ چھِ یِمن زٕ زٕ جملہٕ لیکھٕنۍ۔ جملہٕ کیٛاہ گوٚو؟ جملہٕ گوٚو لفظن ہُنٛد سُہ مجموع ییٚمہِ سۭتۍ ونن وٲلۍ سُنٛد مطلب بوزن وٲلِس سمجھ یی۔ یِتھے پٲٹھۍ چھُ اَسہِ کمپیوٹر۔ کمپیوٹرس پٮ۪ٹھ چھُ ٹاٹھیو بچو اَسہِ زٕ زٕ جملہٕ لیکھُن۔ گۄڈٕنیُک چھُ اَسہِ کمپیوٹر۔ لیکھو أسۍ، کمپیوٹر چھُ اکھ مشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان۔ یعنی ٹاٹھیو بچو، کمپیوٹر چھُ اکھ مشیٖن اکھ۔ مشیٖن کیٛاہ گٔے؟ مشیٖن گٔے سُہ، یعنی ییٚمہِ سۭتۍ أسۍ کانٛہہ تہِ کٲم وٕچھِ وٕچھِ کٔرِتھ ہٮ۪کان چھِ۔ یعنی ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ کٔرِتھ ہٮ۪کان چھِ، بیٚیہِ چھِ ہٮ۪کان أسۍ وٕچھِ وٕچھِ کٔرِتھ، تٔتھۍ وَنان مشیٖن۔ گوٚو، کمپیوٹر چھُ اکھ مشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ، کمپیوٹر چھُ اکھ مشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان۔ یِتھے پٲٹھۍ چھُ اَمیُک دوٚیِم پارٹ ٹاٹھیو جِگرو CPU، یعنی CPU۔ CPU۔ CPU-وَس چھِ وَنان کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھُ تۄہہِ لیسنہِ منٛز پوٚرمُت۔ یعنی CPU یُس چھُ، اَتھ چھُ وَنان کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ یعنی CPU چھُ سُہ چیٖز کمپیوٗٹرَس منٛز، یہِ چھُ کمپیوٗٹرُک دٮ۪ماغ۔ کیٛازِ چھُ یہِ کمپیوٗٹرُک دٮ۪ماغ؟ اَتھ چھُ سُہ طاقت، یہِ چھُ ہٮ۪کان سوٗنٛچِتھ۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بچو اَتھ اَسہِ ترٛیٚیِم پارٹ مانیٹر۔ مانیٹر گوٚو، مانیٹر چھُ زَن تہِ ٹی وی، یِتھ پٲٹھۍ اَسہِ ٹی وی آسان چھُ، بالکل ٹی وی پٲٹھۍ چھِ آسان اَمِچ شکل۔ یعنی یَتھ پٮ۪ٹھ چھُ تۄہہِ اَسہِ دِتھ تہِ اَکہِ یہِ، یعنی ٹی وی پٲٹھۍ چھُ آسان یہِ مانیٹر، بالکل ٹی وی پٲٹھۍ آسان۔ اَتھ چھُ سکریٖن، یعنی بُتھِ یُس اَسہِ یہِ شیٖشہٕ باسان چھُ، یہِ گٔے اَمِچ سکریٖن۔ یُس یہِ سکریٖن چھِ، یَتھ پٮ۪ٹھ أسۍ یہِ لیوٚکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ، گوٚو تیٚلہِ لیکھو أسۍ، کیٛازِ زٕے زٕے جملہٕ چھِ۔ مانیٹر چھُ زَن تہِ ٹی وی، یعنی یہِ چھُ بالکل ٹی وی پٲٹھۍ۔ اَتھ چھُ سکریٖن، یعنی اَتھ چھُ سکریٖن بُتھِ آسان، یَتھ پٮ۪ٹھ أسۍ لیوٚکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ یعنی اَتھ سکریٖنَس پٮ۪ٹھ چھِ أسۍ کانٛہہ تہِ سُہ چیٖز وٕچھِتھ ہٮ۪کان، یُس اَسہِ اَتھ پٮ۪ٹھ لیوٚکھمُت آسہِ یا بنوومُت آسہِ۔ اَمہِ پَتہٕ چھُ ٹاٹھیو بچو اَسہِ اَتھ ژوٗرِم پارٹ چھُ اَسہِ اَتھ ماوُس۔ ماوُس کیٛاہ گوٚو؟ ماوُس چھُ لۄکُٹ آسان، یعنی یہِ چھُ آسان یِہوٚے گگُر ہیوٗ، تَوَے چھِ اَتھ ماوُس وَنان۔ اَکہِ یہِ شکل، یہِ ماوُس یُس چھُ، ماوسٕچ کٲم کیٛاہ چھُ؟ ماوُس چھُ اَتھٕ، یعنی یہِ چھُ اَتھَس تَل رَٹان أسۍ، یعنی یِتھ پٲٹھۍ چھِ أسۍ یہِ اَتھَس تَل رَٹان۔ اَمہِ چہِ زیٖرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یعنی ماوُس یُس چھُ، ماوُس چھِ أسۍ اَتھَس تَل رَٹان، اَمہِ چہِ زیٖرِ سۭتۍ۔ ییٚلہِ اَتھ اورٕ یورٕ أسۍ زیٖر کَران چھِ، أسۍ چھِ مُختٔلِف پروگرام پَکناوان۔ ٹاٹھیو بچو، یِم ٲسۍ اَسہِ یعنی زٕ زٕ جملہٕ لیکھٕنۍ یِمَن پٮ۪ٹھ۔ اَتھ منٛز روٗد اَسہِ پوٗنٛژِم پارٹ تہٕ شیٚیِم پارٹ کَرٕنۍ۔ اِنشاء اللہ بیٚیہِ کَرو أسۍ پوٗنٛژِم سوال اَتھ بیٚکِس یِنہٕ وٲلِس کلاسَس منٛز۔ توٚتامَتھ ٲسِن اِجازت۔